تراوان یتھ یہ ژھاے پٮ۪ٹھٕ پتہٕ چھِ أسۍ تراوان یتھ کم ٹمپیچرس منٛز چھِ أسۍ تراوان یتھ پٮ۪ٹھٕ یہِ کمل پتہٕ چھِ أسۍ روزان أمِس گاڑِ زاگہِ یہِ ٲس یِوان کم از کم اوس اسہِ پنُن روزگار مِلان مگر اسہِ حظ گٔے خراب امہِ دٔریاو منٛز اسہِ حظ چھُنہٕ کانٛہہ روزگارا بنان امہِ منٛز وجوٗہات نہ چھنہٕ گاڑے چھنہٕ مُلٲزِمن رٲچھ کران اتھ چھِ چھلہٕ لاگان یہِ چھُ ضروٗری آسہِ کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد ساتھ آسہِ ہُٹمٕٹ کتہِ آسہِ ژُرگی آسہِ نہٕ یہِ کینٛہہ کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد ساتھ آسہِ اگر مُلٲزِم مِثال آو صُبح پٮ۪ٹھٕ دِہا شام تامَتھ ڈیوٗٹی أتی کم از کم اَسہِ تہِ بَنہِ ہا روزگار أسۍ کَرہاو یِمن مُلٲزِمن دٲے خٲر صبح 8 بجے نکلتے ہیں یہاں مائنس ٹیمپریچر میں اور 9 بجے یہاں پہنچتے ہیں ہم پھر ہم یہاں پر یہ جال ویل بچھاتے ہیں ناروس پنجری اور یہی وغیرہ یہاں پر استعمال کرتے ہیں مچھلیاں پکڑنے کے لیے مگر یہاں مچھلیوں کی بہت کمی ہے کیونکہ اس کی جو وجہ ہے یہاں پر وہ گندگی زیادہ پھیلی ہوئی ہے ہم سرکار سے مطالبہ کرتے ہیں کہ اس کی طرف توجہ دیجیے مہربانی کر کے تاکہ یہاں پر جتنے بھی یہ لوگوں کا روزگار ہے وہ بچ جائے.